مسلم شریفس منٛز چھُ حدیث مبارک، مدینس منٛز چھِ مسجد نبوی سجٲیِتھ، کائناتُک نبی چھُ ممبرس پٮ۪ٹھ تشریف فرما، صحابہ کرامن ہٕنٛز نورانی جماعت چھِ برونٛٹھ کنہِ۔ اما اورٕ آو اکھ شخصا، یہِ چھُ دِوان کرٛٮ۪کھ، "ہلکت یا رسول اللہ، ہلکت یا رسول اللہ، ٹاٹھہِ نبی بہٕ حض گوٚوُس ہلاک، ٹاٹھہِ نبی بہٕ حض گوٚوُس برباد۔" کائناتٕکۍ نبیَن ترٛٲو نظر، دوٚپنس، "ما اہلکک؟" اے انسان، ژٕ کٔمِو چیٖزن کوٚرُکھ ہلاک؟ ژٕ کیٛازِ کرٛٮ۪کہٕ دِوان بہٕ گوٚوُس ہلاک؟ ژےٚ کیٛاہ پریشٲنی گٔیی؟ کٔمۍ چیٖزن ژھُنُکھ ہلاک کٔرِتھ؟ کٔمۍ چیٖزن کوٚرُکھ؟ یہِ ووٚتھ اورٕ واپس، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، انی وقعت علی امرأتی۔ ٹاٹھہِ نبی، بہٕ حض اوسُس روزدر۔ شاباش، کیٛاہ اوسُس؟ ماہِ رمضانُک رٮ۪تھ چھُ۔ بہٕ اوسُس روزدر، مگر مےٚ حض گٔے تھوڑا پرابلم دۄہس منٛز، بہٕ حض گوٚوُس خانٛدارنہِ قریب۔ شاباش، بہٕ کیٛاہ گوٚوُس؟ بشری تقاضہٕ، یہِ چھُ کائنات کِس نبیَس ونان یہِ۔ اور مسلم شریفس منٛز چھُ حدیث موجود، صحاح ستہ ہس اندر۔ ٹاٹھہِ نبی، انی وقعت علی امرأتی وانا صائم، الفاظ چھِ یِم۔ ٹاٹھہِ نبی، روزٕ کٮ۪ن حالتن منٛز گوٚوُس بہٕ پننہِ خانٛدارنہِ قریب۔ گوٚو أمۍ پھُٹرو روزٕ، کیٛاہ کوٚرُن؟ نہ، بڑِ ؤنِو۔ روزٕ پھُٹرووُن، وۄنۍ کیٛاہ چھُ اسلامی قانوٗن؟ ییٚلہِ روزٕ پھُٹرٲیِن، نتہٕ چھُس اکھ غلام آزاد کرُن۔ اگر نہٕ طاقت آسٮ۪س، تیٚلہِ چھِس 60 دۄہ لگاتار درٕنۍ۔ اگر نہٕ یہِ تہِ آسٮ۪س طاقت، تیٚلہِ چھِس 60 مسکیٖن صُبحس تہٕ شامنس یٔڈ بٔرِتھ بتہٕ کھیاوناوُن۔ یہِ چھُ قانوٗن۔ یِمو ترٛیٚیو منٛز چھُس اکھ نتہٕ اکھ۔ بوٗزِو وۄنۍ میانیو عزیٖزو، کائناتٕکۍ نبی تاجدارن فرمووُس برابر، دوٚپنس، "ہل تجد ما یعتق رقبۃ؟" اے جوانا، اے شخصا، کیٛاہ ژٕ چھُکھا ہٮ۪کان غلام ہیٚککھا اکھ آزاد کٔرِتھ؟ اکھ غلام ہیٚکہِ ہا نہٕ آزاد؟ یہِ گوٚو عرض، عرض کوٚرُن ٹاٹھہِ نبی، لا استطیع، مےٚ نہ حض چھِ تیٖژاہ دولت ہا کِہیٖنۍ، بہٕ نہ حض چھُس تیوٗتاہ مالدار کِہیٖنۍ، بہٕ ہٮ۪کن اکھ غلام مٔلۍ ہٮ۪تھ پتہٕ کرن، مےٚ نہ حض چھُنہٕ ٹاٹھہِ نبی یوٗت چارے۔ شاباش، یوٗت چھُم نہٕ۔ نبی کائناتن فرموس، "ہل تستطیع ان تصوم 60 یوما متتابعین؟" تیٚلہِ چھُکھا استطاعت تھاوان، تیٚلہِ ہیٚککھا 60 دۄہ لگاتار روزٕ دٔرِتھ؟ تیٚلہِ ہیٚککھا 60 دۄہ لگاتار روزٕ ہیٚککھا دٔرِتھ؟ عرض کوٚرُن، لا استطیع، کائنات کہِ نبیا، مےٚ أکِس دۄہس گڑبڑ گوٚو، لگاتار ہیٚکہٕ نہٕ 60 دۄہ روزٕ دٔرِتھ۔ اچھا، یہِ چھُ قانوٗن، لگاتار چھِ 60 دۄہ دَرٕنۍ۔ اگر منٛزٕ پھُٹ اکھ دۄہ، کٲشِر پٲٹھۍ وَنہٕ بہٕ، اگر 59 دۄہ چھِ یہِ دَران، کیٛاہ چھُ دَران؟ بَڑِ ؤنِو، 28 دۄہ دٔرۍ أمۍ، وۄنۍ کوٚت ووت؟ یہِ حض یہِ 58 دۄہ دٔرِن، وۄنۍ کوٚت ووت؟ 59 منٛز ترٛووُن، وۄنۍ چھُس بیٚیہِ گۄڈٕنِکی پٮ۪ٹھ دَرٕنۍ۔ ہُم 58 دۄہ مۄکلٲے۔ یہ قانون ہے، یہِ چھُ قرآنُک قانوٗن۔ یہِ چھُ نبی پاکن ہُنٛد قانوٗن، ییٚمۍ اِنسان عمداً قصداً روزٕ پھٕٹرایہِ۔ یُس اکھ روزٕ ترٛایہِ، یہِ چھُ تتھ بدلہٕ۔ کائناتٕکۍ نبی تاجدارن فرمووُس، وَن سا ہیٚککھا 60 دۄہ لگاتار روزٕ تھٲیِتھ؟ عرض کوٚرُن ٹاٹھہِ نبی، مےٚ نہ حض چھِ استطاعتٕے، بہٕ نہ حض ہیٚکہٕ 60 دۄہ لگاتار دٔرِتھ۔ وۄنۍ کٔژ روٗدِس؟ اکھ، زٕ ؤنِس۔ دوٚپنس، "ہل تجد ما تطعم 60 مسکینا؟" اے مدیٖنہٕ کہِ جوان، اے شخص، وَن سا، 60 مسکیٖن ہیٚکہِ ہا صُبحس شامنس یِکوَٹے یٔڈ بٔرِتھ بتہٕ کھیاونٲیِتھ؟ یعنی 60 مسکیٖن ہیٚکہِ ہا بتہٕ؟ عرض کوٚرُن، لا استطیع، میانہِ نبی، مےٚ نہ حض چھُنہٕ یوٗتاہ تہِ گُزارٕ کِہیٖنۍ، مےٚ نہ حض چھُنہٕ یوٗت تہِ طاقت یا رسول اللہ۔ شریعتُک قانوٗن اوس اوٚتَس۔ اَتٮ۪س تام چھُ قرآن تہِ وَنان، یِمو ترٛیٚیو چیٖزو منٛز چھُ اکھ نتہٕ اکھ ضروٗری کرُن۔ مگر ییٚلہِ أمۍ دوٚپ، کائنات کہِ نبی، مےٚ نہ حض چھُنہٕ یہِ تہِ طاقتٕے، مگر یپٲرۍ چھُ رسوٗلِ تاجدار مُختارِ کائنات، یہِ چھُ شارع اسلام رسوٗلِ تاجدار۔ نبی پاکس ییٚمِس اِنسانس مُطابق قانوٗن چینج پیٚیہِ ہا کرُن، نبی پاک اوس تٔمِس خٲطرٕ قانوٗن چینج کران۔ مگر نبی تاجدارس اختیار دیُتمُت ذاتِ پاکہِ حضرتِ اللہ، دوٚپنس، اجلس، وۄنۍ ییٚلہِ نہٕ ژےٚ ترٛٮ۪نوٕنی چیٖزن ہُنٛد چھُے طاقت تہٕ بیٚہہ تانۍ۔ شاباش، کیٛاہ کرکھ؟ بیٚہہ تانۍ صحابن ہٕنٛدِ مجلس منٛز۔ فرماوان، فأتیت بعرق من تمر، اما کینٛہہ کالا گوٚو، اورٕ وٲژ کھٔزٕر ٹوٗکُر ہدیہِ در خدمت محمد رسول اللہ۔ ماہِ رمضان چھُ چلان، کھٔزٕر ٹوٗکُر آیہِ اننہٕ ہدیتن رسوٗلِ کائنات سٕنٛدِس دربارس۔ نبی کائناتن دِژ کرٛٮ۪کھ، أین السائل؟ اما یہِ روزدر کوٚت گوٚو، ییٚمِس زن روزٕ پھوٚٹ؟ یہِ سوال کرن وول کوٚت گوٚو؟ أمۍ دِژ کرٛٮ۪کھ، حضرت یا رسول اللہ، کائنات کہِ نبی، زُو حض وندے چانٮ۪ن پایہِ نازن، بہٕ حض چھُس حٲضِر۔ ٹاٹھہِ نبی، بہٕ حض چھُس حٲضِر۔ دوٚپنس، رٹہٕ نِو یہِ کھٔزرٕ ٹوٗکُر، وۄنۍ چھُے نہٕ ژےٚ غلام آزاد کرنس تہِ طاقت کِہیٖنۍ، وۄنۍ چھُے نہٕ 60 مسکیٖن بتہٕ کھیٛاوناونس تہِ طاقت کِہیٖنۍ، وۄنۍ ہیٚککھ نہٕ 60 دۄہن لگاتار روزٕ تھٲیِتھ تہِ کِہیٖنۍ۔ گژھٕ نِو یہِ کھٔزرٕ ٹوٗکُر، مدیٖنہٕ کٮ۪ن گلیَن منٛز وٕچھ، ییٚتٮ۪س کانٛہہ غریٖبا آسی، سُہ کھیٛاناوُن، چون کفارہ گژھِ ادا۔ چون کفارٕ گژھِ۔ اللہ اکبر۔ حالانکہ شریعتن چھِ اَسہِ ہُمے ترٛےٚ قانوٗن تھٲومٕتۍ۔ اگر آز تہِ کٲنٛسہِ پھٕٹہِ، تِمنٕے ترٛیٚیو قانوٗنو منٛز چھُ أکِس پٮ۪ٹھ عمل کرٕنۍ۔ یہِ دِژ نبی پاکن أمِس خاص رۄخصت۔ شاباش، یہِ دِژنس خاص۔ یہِ نبی پاک اوس قانوٗن ساز بنوومُت ذاتِ پاکہِ حضرتی۔ أمِس دِژٕن رۄخصت، یہِ رۄخصت چھَنہٕ سانہِ خٲطرٕ۔ دوٚپنس، گژھٕ، گژھٕ مدیٖنہٕ کٮ۪ن گلیَن منٛز پھیرٕ، اَتہِ وٕچھ نہٕ کانٛہہ ما آسی غریٖبا کانٛہہ۔ یہِ کھیٛاناو تٔمۍ سٕے، خۄدا کری چون کفار ادا۔ یہِ گوٚو تھوٚد ؤتھِتھ، دوٚپُن، عرض کوٚرُن، یا رسول اللہ، مدیٖنہٕ کٮ۪ن گلیَن منٛز نہ حض مےٚ ہیوٗ کانٛہہ غریٖبٕے کٕہٕنۍ۔ مدیٖنہٕ کٮ۪ن گلیَن منٛز نہ حض مےٚ ہیوٗ بیٚیہِ کانٛہہ غریٖبا۔ ما بین لابتیہا، الفاظ حدیث چھِ یہِ، ٹاٹھہِ نبی، مدیٖنہٕ کٮ۪ن تمام گلیَن منٛز نہ حض چھُنہٕ مےٚ ہیوٗ کانٛہہ فقیٖر، مےٚ ہیوٗ کانٛہہ مسکیٖن کٕہٕنۍ، مےٚ ہیوٗ کانٛہہ غریٖبا کٕہٕنۍ۔ اللہ اکبر۔ فرمان، فضحک رسول اللہ صلی اللہ علیہ وسلم حتی بدت انیابہ۔ فرمان، ییٚلہِ أمۍ یہِ ووٚن، نبی پاکن ترٛوو تبسم۔ شاباش، کیٛاہ ترٛووُن؟ حدیث منٛز آمٕتۍ، یہاں تک کہ دندانِ مبارک گٔے نظرِ۔ نبی پاکن ہٕنٛدۍ دندانِ مبارک گٔے۔ دوٚپنس، جی ہذا فاطعم اہلک۔ دوٚپنس، ییٚلہِ نہٕ وۄنۍ مدیٖنس منٛز ژےٚ ہیوٗ کانٛہہ غریٖبٕے، گژھ وۄنۍ کھےٚ، اکھ کھےٚ پانس، بیٚیہِ کھیٛاناوُکھ پنٕنۍ گرِکۍ تہٕ خۄدا کرِ چون کفار معاف۔